السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ أکِس واقعہَس مُتعلِق یُس زَن سانہِ کٔشیٖرِ اَندَر چھِ آمُت پیش۔ تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ اَکھ وایرَل ویٖڈیو کِلِپ پٕلے، یُس ویٖڈیو وٕچھتٕے چھِ أکِس اِنسانَس کھۄرٕ تَل میٚژ ژَلان نیٖرِتھ۔ دوستو، سُہ کیٛاہ ویٖڈیو چھُ، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو، پَتہٕ کَرو برونٛٹھ کُنَتھ کَتھ۔ مےٚ نِش چھِ اکھ بٔچی یہِ۔ مےٚ نِش چھِ اکھ بٔچی یہِ۔ دوٚپُن، مُفتی صٲب، دُعا کٔرِو میٛانہِ خٲطرٕ۔ أسۍ نہ حظ چھِ دُنیا خٲطرٕ دُعا کران، پَتہٕ قبوٗل گژھِ نہٕ کِنہٕ اَسہِ چھُ اَکٕے کھۄر۔ دوٚپُن، نہ حظ، دُعا کٔرِو، مےٚ گژھِ موت۔ دوٚپُس، ہے، مےٚ کیٛاہ کوٚرُے؟ مےٚ چھُ اکھ۔ دوٚپُن، نہ حظ، میٛانہِ خٲطرٕ کٔرِو دُعا۔ مےٚ وٲتۍ برابر 6 ؤری دُعا کران، مگر ملکُ الموت چھُنہٕ مےٚ مُلاقات دِوان۔ مےٚ دوٚپُس، ہمشیرا، وجہ کیٛاہ چھُ؟ ژٕ کیٛازِ، مطلب، اَمہِ طریٖقہٕ وَنان؟ ژےٚ چھُیا کُنہِ پونٛسٕچ ضروٗرت؟ یا رِشتہٕ چھُ مےٚ ژےٚ بیٹَن کُنہِ جایہِ؟ یا بیٚیہِ تہِ چھِ یا کینٛہہ پریشٲنی؟ دوٚپُن، نہ حظ، رِشتہٕ حظ یی مےٚ دُنیا۔ اگر حظ مےٚ اِجازت دِیَکھ، بہٕ ہاوَے ژےٚ بُتھ پَنُن۔ مےٚ دوٚپُس، نہ، بہٕ چھُس نہٕ تِمو پیٖرو منٛز۔ ژٕ تھاو بُتھِس پردے کٔرِتھ، ژٕ وَن مسلہٕ کیٛاہ چھُ۔ ہمیں مس مس سننا ہے، ہمیں آم سے مقصد ہے، ہمیں پیڑ سے کوئی سروکار نہیں۔ ژٕ وَن مسلہٕ کیٛاہ چھُ۔ دوٚپُن، 6 ؤری گٔے مےٚ، ییٚلہِ تہِ بہٕ بِسترس منٛز آرام کرنہِ چھَس اژان، رٲژ ہٕنٛدِس ٲخری پہرس منٛز چھُ میون بوے میٲنِس عزتس حملس یِوان۔ دوٚپُن، برابر گٔے مےٚ 6 ؤری۔ کٔژ ؤری؟ دوٚپُن، وۄنۍ اوسُم سہارٕ، اوسُس سونٛچان کہِ بوے سُنٛد عزت چھُ نٮ۪بر ترٛاونہٕ، اگر میٲنِس نہٕ رِشتہٕ کِہیٖنۍ۔ دوٚپُن، مٲلِس گٔیَس وَننہِ، ابوٗ جی، مسلہٕ حظ چھُ یِتھ پٲٹھۍ، تھوڑا بٲے جانس کٔرِو نِکاح۔ اَسہِ چھُ مٲلۍ دَپان، أمِس چھُنہٕ پرٛاژُن دۄدٕے لٲجِتھ۔ سُہ آسان بیٚنہِ ہُنٛد عزت تباہ کرنہِ گوٚمُت۔ مول چھُ کیٛاہ دَپان؟ أمِس چھُنہٕ دۄدٕے لٲجِتھ۔ دوستو، وہ تو کسی کی بگڑی بگاڑنے کے لیے نکلا ہے۔ ژٕ دِ تَتھ چیٖزَس نظر۔ دوٚپُن، ییٚلہِ نہٕ وۄنۍ کِہیٖنۍ اَندیو، مےٚ ووٚن مٲلِس سیوٚدُے، یِتھ کٲٹھۍ چھُ مسلہٕ۔ تٔمۍ دوٚپ، اگر دُبارٕ یِژھ کَتھ کٔرٕس، یہِ بوے ژےٚ حملہٕ کرنہِ چھُ وۄنۍ، اَمہِ پتہٕ آسہِ میون ژےٚ مُتعلِق یِہوٚے کینٛہہ۔ دوٚپُن، مُفتی صٲب، وۄنۍ کٔرِو میٛانہِ خٲطرٕ دُعا کہِ مےٚ گژھِ ملکُ الموت۔ یَتھ معاشرس اندر بٔچی پننِس مٲلِس نِش محفوٗظ آسہِ نہٕ کینٛہہ، یَتھ معاشرس اندر بیٚنہِ پننِس بٲیِس نِش محفوٗظ آسہِ نہٕ کینٛہہ، ہاں، اس معاشرے میں ترقی کی باتیں کرنا۔ تۄہہِ وٕچھوٕ یہِ ویٖڈیو، تۄہہِ وٕچھوٕ اَتھ ویٖڈیوَس منٛز یہِ مولوی صٲب کیٛاہ چھُ وَنان، أمِس بیٚنہِ سۭتۍ کیٛاہ واقعہ چھُ آمُت پیش۔ أمِس بیٚنہِ ہُنٛد وَنُن چھُ، یُس ہسا أمِس پَنُن بوے چھُ، سُہ چھُ یَژھان أمِس سۭتۍ غلط کَرُن۔ تَمہِ پَتہٕ چھُ أمۍ پنٛنِس مٲلِس ووٚنمُت۔ تۄہہِ وٕچھوٕ اَتھ ویٖڈیوَس منٛز أمِس کیٛاہ چھُ تَمہِ پَتہٕ مول وَنان، ییٚمہِ ساتہٕ زَن یہِ واقعہ پنٛنِس مٲلِس چھُ وَنان۔ تۄہہِ وٕچھِو کشمیٖرٕکۍ لُکھ کوٚتَن چھِ وٲتمٕتۍ۔ اَکھ بیٚنہِ چھَنہٕ پنٛنِس گَرَس منٛز محفوٗظ کینٛہہ، پَتہٕ کیٛاہ ہٮ۪کو أسۍ بیٚیہِ سٕنٛدِ بیٚنہِ حِفاظت کٔرِتھ؟ باقٕے دوستو، اللہ تعالیٰ بچٲیِن یِمو حٲدثاتو نِش۔ تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز؟ کمنٹ باکسَس منٛز لیکھزیو ضروٗر تہٕ ضروٗر۔ بیٚیہِ اگر چینلہِ پٮ۪ٹھ نٔے چھِو، چینل تھٲیزیو سبسکرایب کٔرِتھ۔ چلو دوستو، مِلو بیٚیِس ویٖڈیوَس منٛز۔ اللہ حافظ۔